ओ मम्मा प्लीज, मेरे को अभी खांदर वांदर नहीं करना है। मैंने आपको पहले ही बोला मैं अभी बहुत छोटी हूँ। ओने त्रट से उस मसला कर सक से शक त्रु होर होर वजन के एक से टेन तो मज एड दहल थी एल तक सोर हो गए एक पास तो वो शक में कॉलेज का सन्नत का साने तो विकन आसन बच तो जामे तो अगर तक खांदर ऐसे कर मत वक्त उस पर تُہۍ کٔرِو حظ پَتہٕ مٔنٛزِم ییٚتٮ۪س فون. تۄہہِ وَنیو مَنَس اوترٕ عٲلۍ صٲبَس خٲطرٕ ژھانٛڈے کانٛہہ کوٗر اَصٕل پَہَن. او مےٚ کَریٛاو ریشماہَس فون، ریشما آسہِ وۄنۍ یوٗرۍ پَکان، سُہ یی ریشما وۄنۍ یوٗرۍ. اَسلامُ علیکُم، تُہۍ چھِو حظ ٹھیٖک پاتہٕ آپا اَصٕل پٲٹھۍ چھِو حظ؟ وعلیکُم السلام، ریشما ژٕ کیٛاہ واریاہ کٲلۍ آز پَکان یورٕ؟ ژےٚ کَرے نا اوترٕ فون، اوترٕ کیٛازِ آیَکھ نہٕ؟ پھاتہ پاے کیٛاہ حظ وَنے بہٕ ژےٚ، مےٚ چھِ حظ کَم کامہِ پٮ۪وان، مےٚ چھِ حظ پٮ۪وان کَمَن جایَن گژھُن، کَم رِشتہٕ چھِ منٛز پٮ۪وان جوڑٕنۍ. اَدٕ کیٛاہ ٹھیٖک چھُ، اَحد کاک چھِ نیر اَپارِ بِہِتھ ٹی وی وٕچھان، نیر کَر تٔمِس سۭتۍ کَتھ، ییٚتہِ حظ بہٕ ژےٚ خٲطرٕ بَناوَے چاے کَپ اَکھ. ٹھیٖک حظ چھُ فاتہ پا، بہٕ حظ تَرٕ اَپور. اَسلامُ علیکُم اَحد کاک، تُہۍ چھِو حظ ٹھیٖک اَصٕل پٲٹھۍ چھُو حظ؟ اہن سا ریشما اَصٕل پٲٹھۍ، ژٕ کیٛازِ آیَکھ نہٕ اوترٕ پٮ۪ٹھ؟ ژےٚ گٔے مےٚ اوترٕ پٮ۪ٹھ کَران فون. اَدٕ کاک کیٛاہ حظ وَنو بہٕ تۄہہِ، مےٚ چھِ حظ پٮ۪وان کَم کامہِ کَرنہِ، مےٚ چھِ حظ پٮ۪وان کَم رِشتہٕ جوڑٕنۍ. ٹھیٖک حظ چھِ، وۄنۍ حظ آیَس بہٕ، وۄنۍ حظ کوٚڑ مےٚ ٹایم چانہِ باپَتھ، بہٕ حظ آیَس یور. چلو ٹھیٖک کوٚرُتھ، اَدٕ کیٛاہ. ژےٚ وَنے مےٚ نا ریشما ییٚمِس عادِل صٲبَس خٲطرٕ ژھانٛڈُن اَصٕل پَہَن کانٛہہ گَرٕ، کانٛہہ شریٖف کوٗر. ژےٚ چھی پَیی أسۍ چھِ شریٖف، اَسہِ گژھِ شریٖف کوٗر آسٕنۍ یُس ییٚتہِ کٲم کَرِ، یُس اَصٕل آسہِ. اَدٕ کاک مہٕ حظ ہیٚژٕ ٹٮ۪نشَن، ژٕ پِشراو حظ گۄڈٕ خۄدایَس، پَتہٕ پِشراو حظ مےٚ. ژےٚ چھِنہٕ حظ پَے ریشما کِژھ بَلا کا نام ہے، بہٕ حظ اَنَن تِژھ مَہرِ منٛز کوٗر، تِژھ رٕژ کوٗر حظ اَنہٕ بہٕ عادِل صٲبَس خٲطرٕ، تُہۍ حظ گٔژھِو مےٚ دۄیہِ خٲر کَرٕنۍ. چلو ریشما بہٕ گوس سٮ۪ٹھاہ خۄش، مےٚ چھِ ژےٚ پٮ۪ٹھ بروسہٕ ژھانٛڈان اَسہِ خٲطرٕ اَکھ اَصٕل کوٗر. اَدٕ کاک مہٕ حظ ہیٚژٕ ٹٮ۪نشَن، ژےٚ ووٚنمے نہٕ حظ مےٚ. چلو بہٕ حظ نیرو تیٚلہِ وۄنۍ، مےٚ حظ چھِ واریاہَن جایَن وٕنہِ واتُن، بیٚیہِ چھِنہٕ حظ ژھانٛڈٕنۍ عادِل صٲبَس خٲطرٕ اَصٕل پَہَن کوٗر مٔہٕرۍ منٛز ہِش. تُہۍ نہٕ حظ چھُنہٕ پَے ریشما کِژھ بَلا کا نام ہے. مےٚ چھِ پَے ریشما، مےٚ چھِ پَے ژٕ چھَکھ واریاہ اَصٕل، ژٕ ژھانٛڈَکھ اَسہِ خٲطرٕ اَکھ اَصٕل کوٗر، اَصٕل گَرِ ژھانٛڈَکھ ژٕ اَسہِ خٲطرٕ. چلو اَدٕ کیٛاہ نیر ژٕ خۄدایَس حوال، ژےٚ چھے واریاہ کٲم آسان، نیر ژٕ وٕنۍکٮ۪ن. ڈاکٹر صٲب اَسلامُ علیکُم، ٹھیٖک چھُو حظ اَصٕل پٲٹھۍ، تُہۍ کوٚت حظ درٛامٕتۍ؟ آ ریشما بِلکُل ٹھیٖک، بہٕ گژھٕ ہا ڈیوٗٹی، ژٕ کوٚت چھَکھ درٛامٕژ؟ تُہۍ حظ چھُو پَیی میٛٲنۍ کٲم کیٛاہ چھِ، بہٕ حظ وٕچھو کُنہِ جایہِ ما آسہِ کانٛہہ اَصٕل پَہَن گَرا، تِم دِمووکھ پانہٕ ؤنۍ جوٗڑِتھ، تِمَن کَرو رِشتہٕ پانہٕ ؤنۍ. یہِ حظ اوس عہد کاک، سُہ اوس وَنان میٛٲنِس لٔڑکَس وٕچھتہٕ کُنہِ جایہِ اَصٕل جایہِ کانٛہہ اَصٕل پَہَن گَرا، تہٕ وۄنۍ حظ گٔیَس تٔمۍسٕے، وٕچھو کُنہِ جایہِ اَصٕل پَہَن کُنہِ جایہِ کوٗر. تہٕ یِتھ کٔنۍ حظ چھِ مےٚ کوٗر اَکھ وٕچھمٕژ، وۄنۍ حظ گژھو توٗرۍ، دِمو تَتی نظر، توٗرۍ ترٛایَس وٕنۍکٮ۪ن. بیٚیہِ تُہۍ چھُو حظ ٹھیٖک اَصٕل پٲٹھۍ چھُو حظ؟ اہن سا ریشما بہٕ تہِ چھَس ٹھیٖک، مگر آز وٕچھمَکھ واریاہ کٲلۍ، خبر کَپٲرۍ چھَکھ آسان آز. ڈاکٹر صٲب تُہۍ حظ چھُنہٕ پَے ریشما کِژھ بَلا کا نام ہے، بہٕ حظ چھَس واریاہ آوُر آسان، مےٚ نہٕ حظ چھُنہٕ ٹایم آسان بِلکُل کِہیٖنۍ، کال آسہٕ أکِس جایہِ بیٚکہِ دۄہ آسہٕ بیٚکِس جایہِ. ژٕ وَن حظ بیٚیہِ، تۄہہِ کوٚروٕ حظ پانَس خاندَر کِنہٕ وٕنۍ چھُو تۄہہِ کَرنَے؟ مَس تہِ گوٚوُم سفید، مگر وٕنۍ چھِ مےٚ خاندَر کَرنَے. ژےٚ وَنیو نا مےٚ خٲطرٕ ژھانٛڈُن کُنہِ جایہِ اَصٕل پَہَن کوٗرا ووٗرا، پَتہٕ کَر ژھانٛڈان ییٚتہِ حظ بہٕ بٔڑٕ گژھٕ. ہے ڈاکٹر صٲب ژٕ مہٕ حظ ہےٚ ٹٮ۪نشَن، ژےٚ خٲطرٕ حظ ژھانٛڈَن بہٕ تِژھ مٔہرِ منٛز کوٗر، ژٕ حظ گژھکھ مےٚ دۄیہِ خٲر کَرُن، ژےٚ حظ ژھانٛڈنَے بہٕ ڈاکٹر بایی، سُہ تہِ حظ گژھِ آسٕنۍ ڈاکٹر بایی، مےٚ حظ چھُ اَکھ ڈاکٹر باے وَنہِ یِتھ کٔنۍ. ٹھیٖک چھِ حظ؟ ٹھیٖک چھُ ریشما، مےٚ کیٛاہ اعتراض آسہِ ما کانٛہہ؟ یورٕ چھِنہٕ حظ تۭر تہِ آز واریاہ، وَنٛدٕ تہِ آو، وۄنۍ چھِ آسان تۭر حظ واریاہ زیادٕ، وۄنۍ چھِنہٕ پھٮ۪رنہٕ وَرٲے کانٛہہ چارَے، کانٛگٕر تہِ چھِ پَتہٕ تَپٕنۍ، پھٮ۪رَن چھِ، یورٕ چھِنہٕ آسان اَسہِ پاورٕے کَشمیٖرَس منٛز وَنٛدَس کُنہِ، مُصیٖبت حظ مُصیٖبت، پریشان کٔرِکھ حظ. وۄنۍ کیٛاہ حظ کَرو، وۄنۍ حظ چھِ پٮ۪وان یِتھَے کٔنۍ گُزار کَرُن، فون تہِ حظ چھِ ڈاوُن گژھان. اَدٕ کیٛاہ ریشما، ییٚتہِ کَرو اَسہِ آسان وَنٛدَس زانٛہہ پاوَر، مےٚ چھِ پٮ۪وان جُگاڑٕے کَرٕنۍ، اَسہِ چھِنہٕ آسان ہاسپِٹلَس پاوَر تہٕ گَرَن ہٕنٛز چھَنہٕ کَتھٕے. چلو ڈاکٹر صٲب نیر حظ خۄدایَس حوالہٕ، بہٕ حظ وٲژٕس مےٚ باسان، مےٚ حظ چھِ ییٚتی بَسُن. چلو وۄنۍ حظ کَرٕ بہٕ تٕہٕنٛز کٲم تہِ، بہٕ حظ گژھٕ تِمَن کٲلۍکٮ۪تھ، یُس میون مون حظ سُہ ڈاکٹر باے چھِ، سُہ حظ چھِ واریاہ اَصٕل، سُہ حظ واتہِ تُہٕنٛدِس گَرَس، بیٚیہِ حظ چھِ سُہ واریاہ خوٗبصوٗرت حظ، بہٕ حظ گژھٕ تِمَن تہٕ بہٕ حظ گژھٕ تُہٕنٛدِس رِشتَس مُتعلِق، سُہ حظ روٗزِ خۄش تہٕ بیٚیہِ حظ ٲسۍ دۄیہِ خٲر کَران. ٹھیٖک چھِ حظ ڈاکٹر صٲب؟ اَسلامُ علیکُم. وعلیکُم السلام، ریشما تُہۍ چھِو ٹھیٖک؟ ژٕ کِتھ کٔنۍ لٔجمٕژ آز واریاہ کٲلۍ یوکُن؟ تۄہہِ جاپا مےٚ حظ دوٚپ آز دِمو تۄہہِ کُن نظر، آز حظ آیَس بہٕ واریاہ کٲلۍ یور.
چلو رود کورت ول بہ پتھر بانے چائے کپیتس ٹھیک حس بس پتھر ای وز تہ جلدی پہن اور یہ کت سلیم سنس وچ مہین سکتس سچ گمس کالج پکان آسک واپس کریو سا بہ اسس ونان سلیم چھ وہ بڑ گمس تمس کرہ بہ اکی جائے نکاح بیس اس اس اصل لڑکہ تو یہ مس یو ٹینشن تھی چون پائے ریشما کس بلا کا نام ہے بہ سن تمس خطر تیوت گھر تیس گھس میں دہی خر کریں ٹھیک چھ ریشما سان تمس خطر اصل گھر ٹھیک چھ ویسے سہ لڑکی کیا کران تم پم سٹھا بڑ تعلیم تم پورمت وہ میڈیکل شاپس مالس ست چلو ٹھیک چھ ریشما اس گڈ خدائس پہ بروس پہ ٹھے پہ ثانک اس خطر اصل گھر چلو این اور سلیم اس کرو کھ تمس سچو سہ کیا ون تھی روزو بالکل خوش تیز چھ پہ ریشما کس بلا کا نام ہے سہ اصل لڑکہ تیز تھزو پور بروس مے پہ ٹھیک چھ ریشما اس پہ بروس چلو این اور سلیم بہ کر تمس ست کت بہ اس کیا ون چلو بہ نیرو تیل مے گو لیٹ اچھا نیر سہ خدائس حوال گوبر میں نے لچ سیا بلائے آئے کھا کالج پہ آئیں مما آئے سی گوبرا یہ ریشما آمت یور تم چھ ٹے خطر کس تم اصل لڑکہ وچمت کر تم ونان کرو امس خاندر وے یہ بہت بڑ حس مز گھن بیچنا مالس ماج پہ ٹینشن یتھے کور بڑان اوہ مما پلیز میں کو ابھی خاندر واندر نہیں کرنا ہے میں نے آپ کو پہلے بولا میں ابھی بہت چھوٹی ہوں اہن ترٹ چھ وس مز لکڑ چھ سہ چھ تر ویر ہور بہ زن گئی سہ ٹینتھ مز اڑ دہ لٹ فیل دک ژورو گئی پاس توے چھ ون کالج گھان نت گھان ثہ ونکن آن بچہ تہ زامت اگر ٹھہ خاندر آسے کورمت وقت پہ اوہ مما پلیز بکواس مت کرو ٹھ کیاز بکواس کران یوت بہ چھس ون لکٹ اہن ثہ کس لکٹ چھ سہ چھ بہ بڑ گمس خاندرس لائق سہ خاندر کرن اوہ مما پلیز بکواس مت کرو زیادہ میں نے آپ کو بولا نا مجھے ابھی خاندر نہیں کرنا میں ابھی چھوٹی ہوں تیل ویسا پہ ٹرٹ پت کر کر خاندر پتہ کیا بڑھت کر کھا یوتھ پانچ تر شیتر ورش گھک ٹھیک ہے مما میں ایک شرط پہ خاندر کروں گی لڑکا نا بہت ہینڈسم ہونا چاہے بہت اچھا اور وہ مجھے کوئی کام نہیں کرنے دینا چاہے گھر پہ سہ گھس نا میں کہیں کام دن کر گھر بہ مس کام کران تیسا اہن سلیم آئی ٹرٹ آئی سن ہینڈسم آئی وچن گڈت وچ تو پان کتا کرہن چھ بیچک ونان مے گھس آسن ہینڈسم لڑکہ ژہ کر شکر ژہ بنی تیوت لڑکہ سہ میڈیکل شاپ چلاوان بیچ اصل محنتی لڑکہ بچور اہن بیچک ونان بہ کر کمی تیل کیا ٹرٹ سن کھا پانس تہ بس گڈ ونان بس گڈ ونان سہ گھسی ثہ پسند کرن ث وچ گڈ ژہ کتا کرہن چھ بیچ کرمت نکھر چھ کران ہنگ منگک ژہ چھ ایک کرہن زن چھ بہار پہ آئمس زن چھ ٹین سیو ڈرم مز کڑم اوہ مما پلیز آب بھی نا مما کر مے عزت زیادہ تعریف چلو ٹھیک وچھو سہ لڑکہ کیوت چلو سلیم لالا پگہ روزہ اصل پاٹ ریڈی پگہ دے زیادہ بتس آب پھشہ تی وچ کتا کرہن چھ گمت ات گڈ بس زن چھ تار کول چھوکمت ات بتس اصل پاٹ روزہ پگہ ریڈی تو سہ لڑکہ گھسی پسند کرن ٹھیک چھا ٹھیک ہے مما وہ مجھے کیا پسند کرے گا میں اسے پسند کرنی چاہوں گی نہ سنو بس ریجیکٹ کرت اگر میں پسند خود